السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو امید چھم کہ تُہۍ سٲلِم ٲسِو ٹھیٖک پٲٹھۍ اصل پٲٹھۍ اللہ تعالیٰ تھٲینو تُہۍ سٲلِمن وار وتہِ دوستو أزیُک ویٖڈیو چھُ واریاہ زیادٕ ضروٗری ویٖڈیو واریاہ زیادٕ خاص ویٖڈیو بلکہِ واریاہ زیادٕ ڈِمانڈِنٛگ ویٖڈیو اس لیے یہِ ویٖڈیو وٕچھ زیو سٲلِم ٲخر تانۍ اور سۭتی تُہٕنٛز کیٛاہ راے آسہِ أزکِس ویٖڈیوَس مُتعلِق بۄنہٕ کَنٮ۪تھ کٔرۍ زیو اکھ کَمنٹ سٲلِم ضروٗر دوستو یہِ ویٖڈیو شروٗع کرنہٕ برونٛہہ وَنو بہٕ تۄہہِ گۄڈٕ اکھ چیٖز کَتھ زٕ چیٖز چھِ یا کَرِ اِنسان صحیح کٲم یا کَرِ اِنسان غلط کٲم دوستو اگر کانٛہہ اِنسان صحیح کٲم چھِنہٕ حظ کَران تٔمِس اِنسانَس پٔتۍ کِنٮ۪تھ چھِ کانٛہہ نَتہٕ کانٛہہ وجہ آسان یا چھَس مٲلِس ماجہِ ہِنٛز صحیح تربیت آسان یا چھَس اُستادَن ہٕنٛز محنت آسان اور اگر کانٛہہ اِنسان غلط کٲم چھِنہٕ حظ کَران بُرٕ کٲم چھِنہٕ حظ کَران تٔمِس اِنسانَس تہِ چھُ پٔتۍ کِنٮ۪تھ کٲنٛسہِ نَتہٕ کٲنٛسہِ بُرٕ اِنسان سٕنٛز بُرٕ صحبت آسان دوستو چوٗنٛکہِ تۄہہِ سٲلِمَن چھو پَیی بہٕ چھُس وٕنۍکٮ۪نَس یَتھ فیٖلڈَس منٛز کٲم کَران دوستو مےٚ کُس وجہ گوٚو بہٕ کیٛازِ آوُس یَتھ فیٖلڈَس منٛز بہٕ کیٛازِ چھُس یِم نعت شریٖف اَپلوڈ کَران یِم دروٗدِ حضوٗر اَپلوڈ کَران مےٚ ووٚنمو تۄہہِ گۄڈنٮ۪تھ تہِ کہِ کانٛہہ نَتہٕ کانٛہہ وجہ چھِ اِنسانَس گژھان ییٚمہِ سۭتۍ کانٛہہ کٲم چھِ اِنسان مجبوٗر گژھان کَرنہٕ خٲطرٕ تو دوستو تۄہہِ سٲلِمَن آسیو پَیی واریاہ ٹایم برونٛہہ گٔیو اَکھ نعت شریٖف وایرَل اِبتِدا کوٚرُس آدمَن الوِدا چانِیَن سۭتۍ اور سُہ نعت شریٖف اوس گۄڈٕ پوٚرمُت سٹاٹَس داودی صٲبُن اور تمہِ پَتَن گوٚو سُہ واریاہ زیادٕ وایرَل ہر اَکھ اوس تَتھ گُنگُناوان لۄکُٹ تہِ اوس گُنگُناوان بوٚڑ تہِ اوس گُنگُناوان بہٕ وَنو تۄہہِ پَنٕنۍ کَتھ بہٕ اگر وَتہِ اوسُس پَکان آسان بہٕ تہِ اوسُس پَران آسان اور تمہِ پَتَن گوٚو بیٛاکھ اَکھ نعت شریٖف تہِ وایرَل دربارِ نبی چھِ عٲلی سُہ تہِ اوس داودی صٲبنٕے کلام اور سُہ تہِ اوس داودی صٲبنٕے پوٚرمُت تو دوستو چوٗنٛکہِ سُہ چھُ سُہ کلام ییٚمہِ کلامَن بہٕ یَتھ فیٖلڈَس منٛز ژوننَس اور سُہ حظ چھُ سُہ نعت شریٖف یُس نعت شریٖف میون وایرَل گوٚو لیکِن مےٚ بوٗز گۄڈٕ داودی صٲبُن کلام بہٕ گوٚوُس تَمے کلام سۭتۍ مُتٲثر تَوَے چھُس یَژھان بہٕ تہِ کہِ تُہۍ تہِ بوٗزِو سُہ کلام تَمہِ پَتہٕ ہیٚکِو تُہۍ پانَے انداز لگٲیِتھ کہِ سُہ کوٗتاہ خوٗبصوٗرت کلام چھُ تہٕ دوستو فُل ویٖڈیو ہٮ۪کہٕ نہٕ بہٕ یَتھ جایہِ چلٲیِتھ کِہیٖنۍ بہٕ چلاو لۄکٕٹ شاٹ کِلِپ اگر تُہۍ یژھِو یہِ فُل ویٖڈیو وٕچھُن بہٕ دِمو أمۍ فُل ویٖڈیوٕچ لِنٛک بۄنہٕ کَنٮ۪تھ تہٕ دوستو گۄڈٕ وٕچھو تُہۍ تہٕ بہٕ یِکوَٹَے یہِ أزیُک ویٖڈیو دربار نبی چھُ عالی خلی دربار نبی چھُ عالی نیران یتہِ کانٛہہ عاشق سٲری سوالی نیران یتہِ کانٛہہ عاشق سٲری سوالی نیران یتہِ کانٛہہ مُنَوَر ہر سو مدیٖنہ عاشقن مسرور سیٖنا نعتَس چھُ مےٚ شروٗعات روزے پاکَس نِشی کٔرمٕژ تٔتی عُمرٕ حظ دوران اَوَے موٗجوٗب پیوٚمُت مےٚ اِشار تہِ وَنُن مُنَوَر ہر سو مدیٖنہ عاشقن مسرور سیٖنا مومِن نبی چھُ والی مومِن نبی چھُ دوستو یِہوٚے اوس أزیُک ویٖڈیو یہِ چھُ سُہے ویٖڈیو ییٚمہِ ویٖڈوَن بہٕ اوٚنَس یَتھ فیٖلڈَس منٛز ییٚمۍ مےٚ یہِ شوق کوٚر أنٛدٕرۍ پٲد کہِ نہ بہٕ تہِ گوٚژھُس یہِ کٲم کَرُن تو اُمید چھَم کہِ تۄہہِ سٲلِمَن آسیو أزیُک ویٖڈیو پَسنٛد آمُت تۄہہِ کیٛاہ باسیو أزکِس ویٖڈیوَس مُتعلِق بۄنہٕ کَنٮ۪تھ کٔرۍزیو سٲلِم اَکھ اَکھ کَمٮ۪نٛٹ ضٔروٗر اور سۭتی کٔرۍزیو یہِ ویٖڈیو لایِک مےٚ تھٲیزیو پنٛنٮ۪ن دُعاہَن منٛز یاد اَسَلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتہ